مےٚ چھُ بوٗزمُت پننٮ۪ن پرٛانٮ۪ن نِش، یُس شہرس منٛز گۄڈٕنٮ۪تھ شراب چھُ آمُت، پتہٕ چھُکھ تھوٚمُت کتھ تام کوچس منٛز۔ کتھ منٛز؟ کوچس منٛز۔ نیٚبرٕ کِنۍ مین مارکیٹس منٛز نہٕ کینٛہہ، کوچس منٛز۔ شہرٕکۍ مرحبا ٲسۍ نہٕ، شہرٕکۍ ٲسۍ نہٕ تمہِ کوچہِ کِنۍ گژھنٕے۔ سٲنۍ تِم پرٛٲنۍ ٲسۍ نہٕ تمہِ کوچہِ کِنۍ گژھنٕے۔ نہ، تِم ٲسۍ کوچہِ پھِرِ کران۔ تِمن ٲس پتہ، اتہِ چھُ دُکان فلٲنۍ جایہِ، اتہِ چھُ یِوان یہِ موٚکُر چیٖز کٕننہٕ۔ تِمن اگر تپٲری آسہِ ہے نا وتھ، وتھ چھےٚ تپٲری، نہ، تِم ٲسۍ کوچہِ پھِر کران۔ کوچہِ پھِر مطلب اوٚتن ٲسۍ واتان، اتٮ۪ن ٲسۍ پتہٕ نیران تِم بٔنۍ یا نیرن ہۄپٲرۍ۔ چھُنہ بازرس آسان پٔتۍ کِنۍ اکھ بٔنۍ۔ پتہٕ ٲسۍ ہۄپٲرۍ یِوان کوچہِ پھِر کران، یِوان ٲسۍ یپٲرۍ، نیران ٲسۍ زِگزیکس منٛز۔ اُکُن ٲسۍ نہٕ دپان، اُکُن گژھِ نظر تہِ نِش۔ مرحبا ٲسۍ نہٕ، چھا؟ ہاں۔ اس لیے ییٚلہِ سٲری چٮ۪ن، فرموو، یِم آسن جام چٮ۪وان، کیٛاہ؟ جامن پٮ۪ٹھ جام آسن، بس رۄبس یی جلال، کیٛاہ یی؟ زٔمیٖنس کَرِ حُکُم، گژھ بۄن، کیٛاہ؟ واہ! مہرِنۍ تہِ توٗرۍ، مہراز تہِ توٗرۍ، سالہٕ تہِ توٗرۍ، صاحبان تہِ توٗرۍ، مکان تہِ توٗرۍ، وازوان تہِ توٗرۍ تہٕ وازٕ تہِ توٗرۍ، چھا کِنہٕ؟ اور مَژھ ژیٹَن وٲلۍ تہِ توٗرۍ، سٲری دانَس کَڑَن وٲلۍ تہِ توٗرۍ، تہٕ سٲری گٔے سٲری تِم بۄن۔ گوٚو کھَس پھوٚن، کیٛاہ؟ مَس پھوٚن گوٚو راتَس اَتھ چَلان دانَس۔ پاسہِ ٲخٕر واتہِ کیٛاہ؟ پاسہِ ٲخٕر ووت تہٕ بس۔ بدلایہِ کہِ پروردگار تِمن شکل۔ کیٛاہ بدلایہِ؟ پاسہِ ٲخرس ٲس رحمت گژھان نٲزِل، تَمہِ دۄہ گژھِ لعنت نٲزِل۔ کیٛاہ؟